السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک واقعہ کے بارے میں جو اننت ناگ میں پیش آیا ہے ایک عورت کے ساتھ۔ دوستو، بتایا جا رہا ہے کہ وہاں پہ ایک باپ نے اپنی ہی بیٹی کی کوکھ اجاڑ دی۔ دوستو، اس کی بیٹی کا یہ کہنا ہے کہ میں 4 مہینے سے پریگننٹ تھی اور ان لوگوں نے سازش رچی۔ چلو دوستو، آپ اس ویڈیو کو خود ہی دیکھ لیجئے۔ مہربانی کر کے ویڈیو کو اینڈ تک ضرور دیکھنا، تبھی تو آپ کو سمجھ میں آ جائے گا آخر اس کے ساتھ ہوا کیا۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے اپنے بھائی کے چینل کو آج ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ مےٚ چھُ ناو مہوِش جان، بہٕ چھَس کوٗر ییٚتہِ گۄہنٕچ، ییٚتہِ چھُ مےٚ کوٚرمُت وٲیِل۔ مےٚ چھُ کوٚرمُت أمِس کورٹ میریج۔ پَتہٕ اَسہِ گٔے، اَسہِ چھُ پوٗنٛژِم رٮ۪تھ چَلان وٕنکٮ۪ن خانٛدرَس۔ 4 رٮ۪تَن ٲسٕس بہٕ ییٚتہِ ٹھیٖک، اَصٕل پٲٹھۍ پَنٕنۍ زِندگی گُزاران خوشی سان۔ پَتہٕ آیہِ مےٚ یہِ بیٛاکھ خوشی کہِ بہٕ ٲسٕس ژوٗرمِس رٮ۪تَس منٛز ٲسٕس بہٕ، بہٕ ٲسٕس پرٛیگنٮ۪نٛٹ۔ پَتہٕ کوٚر مےٚ مٲلۍ ماجہِ فون یِتھ کٔنۍ، دوٚپُکھ، "مٲلِس چھُے آپریشَن۔" فون ٲسٕس بہٕ تِمَن کَران، دوٚپُکھ، "مٲلِس چھُے آپریشَن، ژٕ وَل یوٚت تام۔" مےٚ ووٚن نہٕ یِمَن کینٛہہ، بہٕ کھوٗژٕس ییٚتہِ وَننَس۔ مےٚ دوٚپ، خبر یِم دِیہِ نا مےٚ گژھنہٕ یا نا دِیہِ نا گژھنہٕ۔ بہٕ ژٔجِس پانَے۔ پَتہٕ ٲسٕس بہٕ گَرِ اَصٕل پٲٹھۍ دۄن دۄہَن، مےٚ ٲس اُلٹی یِوان۔ پرٛیگنٮ۪نسی منٛز چھُ گژھان، تۄہہِ چھو پَیی کیٛاہ چھُ گژھان۔ مےٚ ٲس اُلٹی یِوان، مےٚ ٲس پین کَران میٛادَس۔ یِمو دوٚپ، وۄنۍ نِمہوس ڈاکٹرَس نِش۔ پَتہٕ نِیَس بہٕ یِمو ساگَم میڈِکَل وٲلِس نِش۔ تَتہِ دِژ مےٚ یِمو دَوا پھٔلۍ، یہِ چھَنہٕ مےٚ پَیی زٕ ٲسیا کیٛاہ اوس سُہ دَوا، تٔتھی دیُتہَم کھُلِتھ، مےٚ دوٚپُکھ، ییٚمہِ سۭتۍ رُکی ژےٚ اُلٹی۔ پَتہٕ وٲژٕس بہٕ گَرٕ، مےٚ کٔرٕن زیادَے پین۔ مےٚ کٔرٕن زیادٕ پین، مےٚ لٔج نہٕ پَیی یہِ کیٛاہ پین چھِ مےٚ۔ مےٚ دوٚپ، یہِ چھِ پرٛیگنٮ۪نسی منٛز گژھان۔ مےٚ ییٚلہِ زیادٕ گٔے، صُبحن نِیَس بہٕ بیٚیہِ واپَس توٗرۍ۔ تَتہِ کوٚر یِمو اِنجَکشَن، بیٚیہِ دِتِکھ بیٚیہِ دَوا پھٔلۍ، بیٚیہِ تھٲو یِمو دۄہَس ڈرٛپ لٲگِتھ تَتی۔ تَتہِ گوٚو مےٚ سۭتۍ یہِ۔ پَتہٕ لٔج مےٚ پَتہ کہِ یِمو کیٛاہ کوٚر مےٚ سۭتۍ، مےٚ آو ایبارشَن کَرنہٕ۔ تٔتھی لٔج مےٚ پَتہ کہِ مےٚ سۭتۍ کیٛاہ گوٚو۔ پَتہٕ کیٛاہ کَرٕ ہا بہٕ تَتٮ۪ن؟ بہٕ آیَس پَتہٕ گَرٕ یور بیٚیہِ واپَس۔ ییٚتہِ ووٚن مےٚ یِمَن کہِ یِتھ کٔنۍ کیٛاہ گوٚو۔ پَتہٕ گٔے أسۍ تور۔ ییٚتہِ ووٚن مےٚ یِمَن سورُے، مےٚ دوٚپُس، یِتھ کٔنۍ گٔے مےٚ سۭتۍ دٔلیٖل۔ مےٚ کٔر پنٛنِس خانٛدارَس سۭتۍ کنٹیکٹ، تٔمِس ووٚن مےٚ گۄڈٕ یِتھ کٔنۍ چھُ۔ تٔمۍ ووٚن، کینٛہہ چھُنہٕ پَرواے، ژٕ یہِ یور۔ پَتہٕ کَرو أسۍ ییٚتی پانَے کاروٲیی، کیٛاہ چھُ اَسہِ کَرُن۔ پَتہٕ آیَس بہٕ یور، ییٚتہِ ٲسٕس بہٕ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ وۄنۍ چھُنہٕ یِم مےٚ سۭتۍ ٲسۍ، اَکھ اوس مےٚ مول موج، بیٚیہِ ٲسٕم پۄپھ، بیٚیہِ تٔمِس یُس تِمَن وَنان اوس، تٔمِس چھُ ناو جاوید روٗن۔ پَتہٕ بوٗز مےٚ سٲرٕے سٹوری گَرِ، یِمو کیٛاہ کوٚر مےٚ سۭتۍ۔ یِمو کوٚر یہِ، اَسہِ ٲس کاسٹ پرٛابلِم، أتھۍ پٮ۪ٹھ کوٚر میٛٲنۍ مٲلۍ ماجہِ تہِ، تَتہِ تہِ ہمساے تہِ، تِمو تہِ، یِم جاوید رینا، تِمو اوس تٔمِس ووٚنمُت، دوٚپمُت اوسُن، اگر چٲنۍ کوٗر بیٚیہِ واپَس گٔے، یا تھٲیہُن ییٚتہِ یا ژھٕنُن مٲرِتھٕے ییٚتہِ یہِ۔ شُر تہِ ییٚتہِ چھُنہٕ یہِ شُر تھاوُن کینٛہہ، کیٛازِ یہِ چھِ اَسہِ گامٕچ عزت۔ پَتہٕ بوٗز مےٚ سٲرٕے سٹوری، مےٚ دوٚپ، کیٛازِ یِمو أنِس بہٕ اَمی موٗجوٗب یور، یِمَن اوس یہِ کَرُن۔ پَتہٕ گٔے، وۄنۍ چھَس بہٕ دَپان، وۄنۍ گوٚژھ مےٚ سۭتۍ اِنصاف گژھُن، کیٛازِکہِ یہِ گوٚو آز مےٚ سۭتۍ، پَگاہ اگر بیٚیِس کورِ سۭتۍ گژھِ، ییٚلہِ نہٕ آز کَتھ کَرن، پَگاہ کیٛاہ گژھِ؟ تیٚلہِ چھُ یِتھَے کٔنۍ پَتہٕ، تیٚلہِ چھُ یہِ چَلنٕے۔ اگر نہٕ مےٚ سۭتۍ آز اِنصاف کَرن، پَگاہ کیٛاہ کَرو تیٚلہِ؟ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔